ؤتۍ ؤتۍ ژھارکھ میون پتہ، ترٛٲوِتھ گژھے یارٕ چون دُنیا، میانہِ دادے جگر ژےٚ ژھٕنی۔ دَپان، یَتھ کیٛاہ سا کَرن آز یِہوٚے نا تاپہٕ زٕژ ہِش۔ مےٚ دوٚپ، بہٕ گژھٕ ہُتھ کھہَس پٮ۪ٹھ، بہٕ ژھٕنہٕ ہا توتہِ بیرٕ زٕ کٔڑِتھ۔ یَپٲرۍ ما ہٮ۪کَتھ مےٚ بَتہٕ ترٛکھ کھنٛڈ کھیوٚو أتۍ، یہِ تھٲے نا ترٛکھ کھنٛڈ أتۍ 12 بَجہِ۔ تہٕ وۄنۍ گوٚو ہٮ۪متھا چھَنہٕ خاص کینٛہہ۔ بہٕ چھُس وَنان تابہا یِمَن روزدَرَن ہُنٛد حال کیٛاہ، پروردگارِ کریٖمو، سحرَس چھِ یِم وۄتھان، پَران نٮ۪ماز، کھٮ۪وان بَتہٕ پھوٚل، بِچارٕ روزان روزدَر، بیٚیہِ چھِ آسان یِم کٲم کَران۔ اچھا، مےٚ چھَنہٕ کھٮ۪تھ چٮ۪تھ روزان ہٮ۪کتھٕے۔ وۄنۍ گوٚو، یہِ اوس اَسہِ پوٚز گوٚو خۄدا، یہِ اوس اَسہِ پٔتمہِ پٮ۪ٹھَے عادت، کیٛازِ 7 ترٛےٚ 21 پیٖرِ سانہِ چھَنہٕ روزدَر روٗزمٕژ تہٕ وۄنۍ کَتہِ روزہو أسۍ؟ وۄنۍ ٲسۍ یِم نیٚچوۍ زٕ مےٚ، مےٚ دوٚپ مےٚ ہَن سۭتۍ، خبر گٔے کَپٲرۍ دربٕدر، خبر کَپٲرۍ چھِ پھیران، پروردگارَن کوٚرُکھ اَصلُک ہدایت وۄنۍ۔ مولو۔ آ، کیٛاہ یہِ مولو کیٛاہ چھُ؟ ٹھیٖک پٲٹھۍ چھُکھ؟ اَہَن، اَدٕ کیٛاہ، مےٚ کیٛاہ اوسا پَرواے کینٛہہ؟ ژٕ وَن مےٚ بَتہٕ پھوٚلہ کھیوٚتھو؟ تھدِ وَن، تھدِ محلہٕ بوزناونہٕ، ییٚتہِ ہا چھِ محلَس سٲرسٕے پَتہ یہِ چھُ روزدَر، تھدِ مہ کَر، ژھۄپہٕ کٔرِتھ وَنو۔ بہٕ وَنہٕ تو اَکھ چیٖز کَتھ، اٮ۪کاوُنٛٹ نمبر کیٛاہ اوس ژےٚ؟ ژےٚ کیٛاہ چھُے اٮ۪کاوُنٛٹ نمبرَس کَرُن؟ ضوٚرَتھ ہا اوسُم۔ ضوٚرَتھ اوسُم۔ کیٛاہ، ژےٚ کیٛاہ چھُے تَتھ کَرُن اٮ۪کاوُنٛٹ نمبرَس؟ بہٕ وَن ژٕ، اَسہِ ہا تَرِ رۄپیہِ لَچھ 1.5 لَچھ ہا تَرِ، ژٕ وَن تہٕ اٮ۪کاوُنٛٹ نمبر۔ بیٚلا یا اَسہِ تَرِ رۄپیہِ لَچھ 1.5 لَچھ۔ اَہَنُو، وَن اَدٕ ژٕ۔ ترٛاو نا پَنٕنِسٕے اٮ۪کاوُنٛٹَس، مے چھا وۄنۍ ضروٗری؟ آ۔ مےٚ حظ چھُ چلٲنی سُہ، مےٚ ہا گوٚمُت سُہ بنٛد۔ وَلہٕ بہٕ ہا دِمَے اٮ۪کاوُنٛٹ، مےٚ چھو یاد روزان گۄنہَن۔ یہِ نا غلط یوٗز کَرَکھ۔ ہے نا، نا، ژےٚ چھُے نا مےٚ پٮ۪ٹھ بھروسہٕ۔ ہے۔ اَصٕل اولاد چھُس۔ اَہَن، اَدٕ کیٛاہ، أتھۍ پٮ۪ٹھ یی چھو بیرٕ ژھٕنہو أسۍ تُلِتھ۔ 3 1 4 5 6 7 8۔ ییٚلہِ حظ رۄپیہِ لَچھ 1.5 لَچھ تَرِ نا، پَتہٕ اَنَکھ موٚزوٗر، تِمَے کَڑَن۔ یا چھِ میون اٮ۪کاوُنٛٹ نمبر۔ یہِ دِتو پٔرفیکٹ اٮ۪کاوُنٛٹ نمبر۔ اَہَن، اَدٕ کیٛاہ دِمہٕ ہا پٔرفیکٹ۔ ژےٚ پٮ۪ٹھ تہِ ما چھُ یا چھا بیٚیہِ ما آسہٕ وَنان تھدِ بَتہٕ کھیوٚو، یا چھِ محلہٕ والٮ۪ن اَتھ سارنٕے پَتہ یہِ چھُ روزدَر، کھٔجو ما کَر مےٚ نیٚبرٕ اورٕ۔ روزدَر ٲس روزان، روزدَر ٲس روزان۔ پَتہ گژھو کَرو کہِ یِمَن روزدَرَن کَرٕ بہٕ پَتہٕ بے عزتی، یِم نا چھِنہٕ بوٗزُم آز نٮ۪ماز چھِ یِوان کِہیٖنۍ۔ تیٚلہِ ہا نیرَے بہٕ، مولو۔ آ، نیرو۔ مےٚ ہا دوٚپ، مےٚ پَلزیو ہُتھ کھہَس پٮ۪ٹھ یِم بیرٕ ژور اَسہِ واتَن نا وۄنۍ پونٛسہٕ۔ آے پَتہٕ اَنو پَتہٕ موٚزوٗرۍ تہٕ ژٕ بیٚہہ ییٚتی۔ یہِ نا اَتھ اٮ۪کاوُنٛٹَس بیٚیہِ کٲنٛسہِ وَنَکھ کَرَکھ تہٕ مےٚ ژھٕنَکھ تاوَن۔ نیر، نیٖرِو فنا ییٚتٮ۪تھ۔ آ، مولَس کیٛاہ سا تٲر، آز ہیوٚتُس یِم اٮ۪کاوُنٛٹ نمبر۔ وۄنۍ لَگاوو ڈرٛیٖم الیوَن، گۄڈٕ کَرے بہٕ تٔمۍ سٕے فون۔ Hello, hello. Hello. ہے بویا، کَتہِ چھُکھ؟ ہے، بہٕ چھُس نیٚبرٕ کَنہِ۔ ہے وَلہ یوٗرۍ، بہٕ ہسا أنٛدرٕ کَنہِ، وَلہ یوٗرۍ۔ مےٚ سا ہوٚتُے مےٚ مولَس اٮ۪کاوُنٛٹ نمبر۔ اچھا، ہیوٚتُس سُہ؟ ہے وَلہ وَلہ، آز ہا چھُس بہٕ خۄش، وَلہ۔ ژٕ تہِ آس تیٚلہِ؟ ہا؟ ژٕ لاگہٕ ڈرٛیٖم الیوَن۔ ہے اَہَن، بہٕ تہِ لاگہٕ، وَلہ یوٗرۍ۔ ٹھٔہر، ٹھٔہر، ہے بہٕ تہِ لاگے، ٹھٔہر، ٹھٔہر، تیٚلہِ ہسا أمۍ سٕنٛدِ اٮ۪کاوُنٛٹ منٛز پونٛسہٕ۔ اَہَن، أمۍ سا ہیوٚتُے مےٚ۔ وۄنۍ کوٚر مےٚ فون۔ ہے، لوگُم ہا۔ لوگ وَن تہٕ؟ مےٚ اَکھ چیٖز کَتھ۔ آ۔ آز چھُ میچ دِلی کیپٹل، اچھا۔ کنگس الیون پنجاب۔ آ، یِمنٕے ہے چھُ۔ تھاوُن ژٕ شیکھر دھون کیپٹین، بہٕ تھاونہٕ کے راہُل۔ آ، کیٛاہ؟ آ۔ اگر 10 پیغمبرن ہُنٛد ناو اَسہِ وَنن نا، تِم نیرن نہٕ کینٛہہ، نوٗحُن ناو چھِ سٲری یاد۔ لاگ وۄنۍ ژھۄپہٕ کٔرِتھ میچ، اگر زینُن چھُ کینٛہہ۔ آ، مگر اَکھ کَتھ وَنے بہٕ۔ آ۔ مولَس پوٚرُے مےٚ آز۔ مےٚ باسان، بہٕ دِمہٕ تٔمۍ سُنٛدُے اٮ۪کاوُنٛٹ نمبر۔ اَہَن، تٔمۍ سُنٛد، تٔمِس چھو کَم پونٛسہٕ، تَس ژٕ کَر لاگَکھ؟ بہٕ لاگہٕ سیوٚدُے نَو میچ۔ نَو؟ آ، بہٕ لاگہٕ نَو۔ بہٕ تہِ لاگَے نَو۔ اَدٕ 5-6 ساس گٔژھۍ لاگٕنۍ۔ 10 لاگو، 10 10 لاگو۔ ہاں؟ 10 10۔ چلو، 10۔ تیٚلہِ دِمو أمۍ سُنٛدُے اٮ۪کاوُنٛٹ نمبر آز تہٕ ATM card ہیوٚتھَس سُہ۔ تَتھ سورُے آو۔ چلو، ٹھیٖک چھُ۔ اَہَن۔ اَسہِ آسہِ نہ تٔمِس نِش ہیٚچھمُت کِہیٖنۍ تہِ۔ صحیح، صحیح، رَٹ ژٕ۔ سُہ چھو کَم کنجوٗس۔ لاگ، لاگ ژٕ ٹیٖم، ژٕ لاگ ٹیٖم۔ آ، ژےٚ گٔے کے راہُل، مےٚ گوٚو کے راہُل کیپٹین۔ تُل سا، مےٚ تھووُے ژےٚ رِشب پنت۔ نہ، ژٕ تھاو شیکھر دھون۔ چلو، بہٕ تھاوَن شیکھر۔ أکِس ٹیٖمَس۔ رَٹُن سا شمی ژٕ وایِس کیپٹین، روٚٹُے مےٚ شمی۔ رَٹُن سا۔ تُل سا، مےٚ تھوٚو راشد خان۔ راشد خان کَتہِ چھُ؟ آو یِمَن سۭتۍ گِنٛدان۔ تیٚلہِ؟ رَٹُن ژٕ رباڈا۔ چلو، تھوٚو مےٚ رباڈا۔ رَٹُن پانَے، وۄنۍ کَتہِ وَنے بہٕ ناو؟ رَٹ، رَٹ، جلدی رَٹ، جلدی رَٹ۔ بہٕ لاگے 5 ہَتَن ہُنٛد میچ اَکھ، یہِ ہا یہِ، اَتھ چھِ 18 کرور۔ آ۔ 18 نہ چھُنہٕ آسان، 1 کرور حظ چھُ آسان۔ اَتھ چھِنہ وِنِنٛگ 18 کرور۔ اچھا، اچھا۔ 5 ہَتَن ہُنٛد لاگے بہٕ اَکھ۔ أسۍ ہا گٔے زینٕنۍ۔ ہے، أسۍ ہا زینو 20 میچو منٛز۔ اگر ہوٗر نا، مٲلِس ژھٮ۪ننے 5-8 ساس رۄپیہِ اٮ۪کاوُنٛٹہٕ منٛز، پَتہٕ کَرنے کُفتہٕ۔ ہے نا، سُہ چالاکہِ زمانہٕ چھُ مۄہنیوٗ۔ ژٕ چھا تٔمِس بُجرَس کُن گژھکھ؟ بایا، أکۍ تھٲے مےٚ 10 ٹیٖم لٲگِتھ، 10 کیپٹین، 10 وایِس کیپٹین۔ ترٛاو ژٕ وٕچھ۔ وٕچھ سا مےٚ کَم چھِ۔ أکِس گوٚو یہِ، آ۔ بیٚکِس گوٚو یہِ، آ۔ وایِس کپتان یہِ، بیٚکِس گوٚو یہِ، ژےٚ چھِنہ 10 ٹیٖم؟ بیٚکِس گوٚو یہِ۔ بیٚکِس گوٚو یہِ تہٕ بیٚکِس گوٚو یہِ۔ وۄنۍ وٕچھو، ژےٚ چھِ یہِ بٲیِس اَصٕل قٕسمت کِنہٕ مےٚ چھُ اَصٕل قٕسمت۔ وَلہ وَنَے نہ پانَے۔ تہٕ ہٮ۪متھا تہِ چھَنہٕ خاص کینٛہہ، وۄنۍ مےٚ دوٚپ، وۄنۍ وَنہٕ ہا بہٕ وۄنۍ خانٛدارنہِ چایہِ دام، وۄنۍ گوٚو اَتہِ لاین نہ ہمساے پٮ۪ٹھ چھُ یورٕ محلَس میون پَتہ، یہِ چھُ روزدار، ہو پنٛجہِ دۄہَن نٮ۪ماز، تہٕ اللہ تعالیٰ بچٲوِن روٗدۍ ما زانٛہہ أسۍ۔ سُہ اوس نہٕ اَسہِ خاندانسٕے عادت تہٕ وۄنۍ بہٕ تہِ کَتہِ روزٕ ہا، تہٕ مےٚ باسان بہٕ نیرٕ وۄنۍ کھہَس پٮ۪ٹھ میٛٲنۍ کِنٮ۪تھ۔ اے پانہٕ، اوہ، اوہ، ہے کیُل ہو گٔے، کیُل ہو گٔے، اے درٛاس ہو، اے درٛاس ہو، اوہ، اوہ، یہِ چھا کَمو زنٛگو نیرٕ بہٕ، مےٚ چھُ باسان یَتھ کیٛاہ سا کھوٚت اوٚبرٕ شاید، یہِ چھُ بِذٲتی تالہٕ کرٛہُن بۄن۔ وَنان یَتھ چھُ روزدارَن ہُنٛد فضل و کرم چلہِ بٕتھِ۔ تہٕ یَتھ کیٛاہ سا چھُ یِہِنٛدے گوٚو چھُ مےٚ، ٲخرَس تھٲیزِ حالَس اوٚکنُے یُکنُے اوٚبُر، ییٖتِس کالَس بہٕ توتہِ أڑ بیرٕ کَڑٕ حظ۔ درٛاس آز شاید گۄڈٕنِچ لَٹہِ نہ، بہٕ ژورِ لَٹہِ آز وٲتۍ پٮ۪ٹھ واپَس۔ وۄنۍ گوٚو چھُ مےٚ باسان پَروَردِگارا، یُتھُے بہٕ کھہَس پٮ۪ٹھ واتَے، تیُتھُے پھِر ژٕ پٮ۪ٹھٕ شوٗب۔ آیے پانہٕ أژِو اَندَر، نیٖرِو۔ وُنہِ چھُو آسان، بہٕ چھُس آسان نیران، نَتہٕ چھا کَم روٗد پٮ۪وان یَتھ۔ أژِو اَندَر، کھٔجلو کھار کوٚرُس۔ أکیٛاہ بہٕ یِمہٕ وُنۍ واپَس۔ بہٕ یِمہٕ، یہِ چھا یورٕ گژھنٕچ تٲر؟ اوہ، اوہ، اوہ۔ پروردگارِ کریٖمہ۔ اچھا، بَنہِ چھُ مےٚ باسان، بہٕ نیرٕ میٛٲنۍ کِنٮ۪تھ۔ راتہٕ پٮ۪ٹھ آو خطرناک چار، راتھ لاجَم رۄپیَس 500 ڈرٛیٖم والے، ووٚنُس، "ہا، تِم کھیٚیَکھ پٲنٛژھ پانٛژھ وَے ہَتھ، کَرٕ ہے بہٕ تہٕ کَرٕ کیٛاہ؟ وۄنۍ ہے ہٮ۪مہٕ بہٕ تہٕ ہٮ۪مہٕ کَس پونٛسہٕ؟" بہٕ گوس پریشان، سٮ۪ٹھاہ پریشان گوس بہٕ۔ یَپٲرۍ چھِ چَندَس چھِ تی 300 رۄپیہِ ٹوٹَل، وۄنۍ ہے بہٕ میچ لاگ تہٕ لاگ کَتھ؟ وۄنۍ ہے گژھٕ تہٕ گژھٕ کَس بہٕ پونٛسہٕ منٛگنہِ؟ چھُنہ صلاح، بہٕ گژھٕ ہے ہُمِس منظوٗر احمدَس۔ گۄڈٕ کَتہِ دِیہِ سُہ، تٔمِس چھِ نیٚچوِ لوگمُت ڈرٛیٖم الیوَن پانہٕ، تِمَن تہِ ہسا کھیٚیَکھ راتھ پونٛسہٕ، آز تہِ کھیٚیَکھ پونٛسہٕ، وۄنۍ کَتہِ دِن تِم؟ تٔمِس آسَن پانہٕ، تٔمۍ آسَن شُرٮ۪ن وُرٮ۪ن دِنۍ، مےٚ کَتہِ دِیہِ سُہ؟ تہٕ توتہِ دِمَے بہٕ، صلاح چھُ جان تہٕ بہتر، بہٕ گژھَے تٔمِس نِش، بہٕ دِمَے تٔمِس نظرا وظرا، وَلہٕ وۄنۍ کَرو زار پارَے وار پارَے کینٛہہ، وٕچھو دی ما کانٛہہ۔ یِم وۄنۍ کَریمَس فون، کَریم یارَس أکِس دۄن کَریم فون، کِہیٖنۍ دِتُکھ نہٕ۔ ہے وَلہٕ سا وۄنۍ، وۄنۍ کَرَے بہٕ کینٛہہ چارا وارا، وٕچھو خۄداے ما کَرِ کینٛہہ، تہٕ بہٕ گژھَے تٔمۍ سٕے نِش۔ پَکھ کٔمۍ تام نوٚو مکانہ بَنومُت، یہِ کُس سا چھُ درٛامُت آز؟ آ، یہِ چھُ بَنومُت ہُمۍ۔ کیٛاہ چھُ أمِس ناو؟ بشیٖر احمدن۔ مےٚ باسان بہٕ کٕنَے یِہوٚے۔ کَتہِ چھِ گۄڈٕ یِم تَران ٲسۍ یِم سِکھ وِکھ یور، یِم ہیٚنٛدۍ ویٚنٛدۍ، دَفعہ تہِ پھٕٹرایَکھ۔ کَتہِ تِم تہِ نَے آیی نہٕ، خبر کیٛاہ کوٚر یِمَن، یِمَن مودیَن أمۍ۔ مےٚ باسان بہٕ ژھٕنہٕ ہا یِہوٚے کٕنِتھ، مےٚ بَنان حالَس ؤرِیَس دۄن ؤرِیَن سُمَتھ ڈرٛیٖم الیوَنَس کِتھ پونٛسہٕ۔ وَلہٕ وۄنۍ ژھٕنُس وۄنۍ بَلاے کینٛہہ، کٕہٕنۍ چھُنہٕ چارٕ گژھان۔ بہٕ گژھَے تٔمۍ سٕے منظوٗر احمدَس نِش۔ ڈرٛیٖم الیوَنو پونٛسو دادِ دربہٕ در گوٚو سو۔ وُنہِ اوسُس بہٕ کھہَس پٮ۪ٹھ نیرنٕے، مسیج ٲس 3 لَچھ پیٚیہِ مےٚ ییٖتسٕے کالَس وٲتِتھ۔ ہتسا یہِ آیہِ بیٛاکھ مسیج، چھُنہٕ مےٚ تَران سَمٕجھ گۄڈٕ ہَن یہِ کیٛاہ دٔلیٖلا چھےٚ۔ وۄنۍ آسہِ ہے مےٚ پوٚرمُت، مےٚ یی ہے سَمٕجھ۔ مےٚ چھُنہٕ پٮ۪ٹھٕ وۄنۍ سَمٕجھ تہِ یِوان یہِ کیٛاہ دٔلیٖلا چھُ۔ مےٚ باسان زہرا آز گوٚو قٕسمت اندازن بیدار۔ ہتسا کہِ وۄنۍ چھُنہٕ مےٚ چھُنہٕ مسیج بُہٕرۍ آیہِ مےٚ، بہٕ تیٖژاہ تھٲے مےٚ دوٚپ لِوَن وال بہٕ توتہِ یِتھ پٲٹھۍ۔ اچھا کَتہِ دِژٕکھ والنہٕ؟ وۄنۍ چھا ہُمو شُرٮ۪و نیوٗمُت اٮ۪کاوُنٛٹ نمبر؟ مےٚ چھُ باسان زہرا تِمَے پونٛسہٕ چھِ مےٚ یِوان اٮ۪کاوُنٛٹَس۔ وۄنۍ کَرَے بہٕ کٲم میٛٲنۍ کِنۍ، آ، بہٕ ہسا وٕچھے وۄنۍ یہِ کیٛاہ دٔلیٖلا چھِ۔ السلام علیکم منظور صٲب۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھِو؟ ہے، مقبول، اوہ، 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 ژٕ اوسکھٕ ٹھیٖک پٲٹھۍ؟ ہے، اَصٕل پٲٹھۍ چھِ باقٕے ٹھیٖک، گَرِ چھِو ٹھیٖک پٲٹھۍ؟ کیٛاہ سا آز لیوٗنا ویوٗنا نَکھَس؟ بہٕ درٛایَس ہے کھہَس پٮ۪ٹھ، کھہَس پٮ۪ٹھ درٛایَس۔ یَتھ ہے روٗد لاگہِ۔ بہٕ، نہ، بہٕ آس تورٕ، مےٚ بہٕ درٛایَس پانہٕ راتھ کھہَس پٮ۪ٹھ، روٗد اوس وَسان۔ یہِ چھُ قۄدرٔتی دَپان، یَتھ چھُ ہَرُد تامَتھ روٗدُے۔ ژٕ روز سا بِلا مطمئن۔ اَتھ چھِ دانہِ وانہِ بیول ویول وَوُن، کینٛہہ نہ سا کَتھ تہٕ یہِ، ژٕ وَن تہٕ مےٚ، مےٚ ٲسۍ رۄپیَس 500 ضوٚرَتھ۔ گَرِ اوس تیٖل مۄکلیومُت۔ اَدٕ کینٛہہ چھُنہٕ پَرواے، چھُ یہِ مطلب ژےٚ چھُے پوٚرمُت ووٚرمُت کینٛہہ؟ ہے، بہٕ ہسا، مےٚ ہسا، مےٚ ہسا یَتھ، مےٚ دوٚپ اَندَر اَژو أسۍ 2-5 مِنَٹ، مےٚ یَتھ مسیج أکیٛاہ وٕچھ سا آیہِ بیٛاکھ مسیج۔ یہِ چھُ مےٚ تَران سَمٕجھ یہِ کیٛاہ دٔلیٖلا چھےٚ تہٕ کیٛاہ چھِ وَنان، تیٚلہِ اَژہَکھ مےٚ سۭتۍ 2-5 مِنَٹ اَندَر تہٕ ژےٚ چھُے رۄپیَس وَلہٕ اَژھ اَندَر، دِژ موبایل یورٕ، بہٕ وٕچھِ اَتھ مسیج۔ آ، تہٕ رۄپیَس 500 چھِ ژےٚ ضوٚرَتھ۔ رَٹ سا نَم گَرِ رۄپیَس 500۔ وَلہٕ سا کینٛہہ نہ سا، تہٕ رَٹ ژٕ موبایل، بہٕ اَژٕ اَندَر۔ وَلہٕ أسۍ اَژو اَندَر۔ ژٕ وَن، مےٚ چھِ وَلہٕ سا۔ جلدی، مےٚ چھُ تیٖل اَنُن۔ اے، وَلہٕ سا، وَلہٕ کہِ ییٚتی بیٚہمو نیٚبرٕ کَنہِ تہِ بیٚہمو۔ اوہ۔ بوز حظ، بوز حظ، یَتھ کیٛاہ مسیج چھِ؟ اے، وَلہٕ سا یَتَتھ، وَلہٕ یَتَتھ بیٚہمو۔ اے، مےٚ چھا، بہٕ تھوٚکُس بہٕ کَم خاص۔ کٲنٛسہِ اٮ۪کاوُنٛٹ وٮ۪کاوُنٛٹ نمبر اوہ، دیُتمُت؟ اوہ، اے، اَہَن سا، یِم بَچہٕ زٕ آے نا مےٚ، تِمو نیوٗ أتھۍ اٮ۪کاوُنٛٹ نمبر۔ کیٛاہ، یہِ چھا مےٚ کینٛہہ پونٛسہٕ ووتمُت اورٕ؟ نہ، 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 تِمو چھِ کٔرمٕژ کٲم، تِمو چھُ لوگمُت ڈرٛیٖم الیوَن، اٮ۪کاوُنٛٹ نمبر چھُکھ دیُتمُت چون، چانہِ اٮ۪کاوُنٛٹہٕ منٛز چھِ پونٛسہٕ ژھیٚمٕتۍ 16,000 رۄپیہِ۔ قرآنِ مجیٖد چھِ۔ تِم چھِ کھیٚمٕتۍ ڈرٛیٖم الیوَن والٮ۪و۔ تہِ کیٛاہ گوٚو ڈرٛیٖم الیوَن؟ مےٚ چھُنہٕ پانَس پَتہ کینٛہہ تہِ کیٛاہ گوٚو ڈرٛیٖم الیوَن۔ مےٚ چھِ گَرِ موج پرٛاران، مےٚ چھِ تیٖل اَنُن، رَٹھ لَگے بَلاے، مےٚ گوٚو ییٚمۍ مےٚ چھِ اٮ۪کاوُنٛٹ منٛزٕے پونٛسہٕ کٔڑمٕتۍ۔ اَدٕ کیٛاہ؟ ہاے افسوس، یہِ ٲس مےٚ تَوَے یہِ مسیج یِوان۔ اَدٕ کیٛاہ، اَدٕ کیٛاہ، اَدٕ کیٛاہ۔ ہے، بٔے لوگُس نَمُن نیٚچوِس ژۄکرَس، ہاے افسوس۔ وٕچھ سا پروردگارِ کریٖمہ، یِمَن کیٛاہ سا گژھن، خۄدا کٔرِنۍ یِمَن اَڑژٔٹ۔ وَلہٕ سا بہٕ آزے بہٕ شیہرَکھ یِم أنٛدرٕ، وٕچھ یِیِن یِم آز اورٕ، آز ژَٹہٕ بہٕ یِمَن مُسلہٕ۔ او، بہٕ چھُس ژوٗرمِس نمبرس۔ او، بہٕ چھُس ژوٗرمِس نمبرس۔ بہٕ آس دوٚیمِس۔ ژٕ ہا گوٚو دوٚیمِس؟ دوٚیمِس، بہٕ چھُس ژوٗرمِس۔ پروردگارا، آز کر ژٕ کینٛہہ مدتھا۔ یَتھ سڑکہِ ترٛاوٕ بہٕ میگڈم پنٛنیو رۄپیو، پنٛنیو رۄپیو ترٛاوٕ بہٕ میگڈم۔ نہ، بہٕ حظ زینہٕ حظ، آز حظ زینہٕ بہٕ۔ اَہَن، مےٚ تہِ باسان أسۍ زینو دۄشوَے۔ بیٚیہِ دِمہٕ بہٕ باغس أنٛدۍ أنٛدۍ کلاے۔ مےٚ گوٚو پٕلیرٕے آوُٹ۔ آیو، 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 راہُل بولڈ، بیٚیہِ تہِ گوٚو راہُل۔ ہاے، ہاے، ہاے۔ مےٚ گوٚو پٕلیرٕے آوُٹ۔ خۄدایا، پٮ۪ٹھٕ چھُکھ مےٚ کنجوٗس مٲلِس آو۔ 8000 چھِ مےٚ لٲگمٕتۍ، ژےٚ کوٗتاہ لوگتَتھ؟ مےٚ تہِ لاجے نا 8000۔ اگر تٔمِس یِم پونٛسہٕ کھیٚیے، سُہ کٔری کُفتہٕ لورٮ۪و سۭتۍ۔ اَسہِ ہا لوٚگ بٔلی۔ اوہ، بیٛاکھ ہا گوٚو آوُٹ۔ ہے، پریشٲنی آوُس۔ ہے، ژےٚ مۄکلے، ژےٚ کھٔژٕے رینٛکہِ بلایا، ژٕ نہ زینکھ نہٕ وۄنۍ۔ ہے، بہٕ نہ حظ زینہٕ نہٕ کینٛہہ، بہٕ اوسُس وَنان، ژےٚ چھُے نہٕ پویِنٛٹ کُنے۔ کُنے نہ چھُنہٕ کیٛاہ پویِنٛٹ، چھُکھ نا وٕچھان؟ کِہیٖنۍ نہ، ہتا مےٚ حظ زیٖنۍ کُل رۄپیَس 150 زیوٗنُم کُل۔ مےٚ نہ زیوٗن نہٕ کِہیٖنۍ۔ میچ آو مۄکلیو۔ مےٚ نہ زیوٗن نہٕ کِہیٖنۍ۔ یو، وۄنۍ ہا یی ہُہ اورٕ ہا، مول ہا یی، سُہ ہا کَرِ کُفتہٕ، تٔمِس کیٛاہ وَنو۔ دوٚپمَے ہا، یہِ کیٛاہ چھُ مےٚ کوٚرمُت؟ مےٚ کیٛاہ چھُ یِم پونٛسہٕ یِم اٮ۪کاوُنٛٹہٕ منٛز ژَٹنٲومٕتۍ؟ تُہۍ کیٛاہ چھُو ٲسمٕتۍ کَران؟ ژےٚ یی نَے نا ٹاٹھیو، ژےٚ یی نَے مولو۔ کَر یِن مےٚ یِم مسیج تہِ، مسیج چھِ آسمٕژ یِوان، پٮ۪ٹھ گٔیَس بہٕ گۄڈٕنِچ لَٹہِ کھہَس پٮ۪ٹھ۔ یِم کیٛازِ کھٮ۪نٲیِو یِم پونٛسہٕ تۄہہِ مےٚ؟ وۄنۍ نہ کر۔ آو مےٚ یِہُنٛد یار دَپان، مےٚ دِ رۄپیَس 500۔ وۄنۍ نہ گِنٛد نہٕ زانٛہہ۔ وۄنۍ نہ گِنٛد نہٕ زانٛہہ۔ موبایل دِ، موبایل دِ، اَتھ حظ چھُ ڈرٛیٖم الیون۔ ہے، وۄتھ نیر ییٚتہِ نٮ۪بر۔ ڈرٛیٖم الیون ژھٕنو پروردگارن تاوَن۔ اچھا، پٮ۪ٹھٕ آو یِہُنٛد یار اَتہِ، تٔمۍ تہِ نی مےٚ 500۔ ژےٚ ٲسۍ مےٚ تٔمِس لاگٕنۍ أتھۍ الیونَس کَتھ تام۔ ہے پروردگارا، اچھا، یِمَے پونٛسہٕ ٲسۍ اٮ۪کاوُنٛٹَس منٛز، ژَٹنٲیِکھ یِم، کھیٛانٲیِکھ۔ مےٚ کَرے موٚزوٗرۍ۔ اوہ، اوہ، اچھا، پروردگارِ کریٖم کٔرۍ نَکھ کھارِ ذلیٖل۔ وٕچھ کَتھ کھیٛانٲیِکھ یِم پونٛسہٕ، اچھا، مےٚ کَتہِ ژَچا وُمرِ پانَس دالہٕ۔ ہۄ بیکٕل زَنان مےٚ دِ تٔمِس نِنۍ عقلٕے، ہَتَے توتہِ وَنُکھ کَم از کَم۔ اوہ ہو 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 ہو۔ پروردگار۔ زیوٗن نہٕ کِہیٖنۍ، 150 رۄپیہِ حظ زیوٗنُم، 150 رۄپیہِ۔ نسا، مےٚ نسا زیوٗن نہٕ کِہیٖنۍ۔ مےٚ گوٚو کوٗتاہ ٹیٖمٕے۔ آسیو یہِ مُنسپلٹی وول اَندَر، یہِ کُس؟ ہتا ژھٕنِو کاژِ بہشتو مول۔ ژےٚ چھِ مُنسپلٹی وول۔ وَن تہٕ مےٚ اَکھ چیٖز کَتھ، مےٚ چھُنہٕ اٮ۪کاوُنٛٹَس منٛز کِہیٖنۍ، أسۍ کیٛاہ لاگو آز؟ وۄنۍ کیٛاہ کَرو؟ مےٚ تہِ مۄکلے، مےٚ کھیٚیَکھ نا راتھ سٲری پونٛسہٕ۔ مےٚ چھُ یِوان تیٚلہِ مَشوَر، بیٚیہِ ہٮ۪مَے مولَس اٮ۪کاوُنٛٹ نمبر۔ یِمن بچن أزکٮ۪ن پروردگارِ کریٖم، یہِ چھُنہٕ مٲلۍ سُنٛد احساس تہِ یِمن۔ وعلیکُم سلام۔ مےٚ دِ تہٕ بیٚیہِ رۄپیَس 500، مےٚ ٲسۍ ضوٚرَتھ۔ مرژٕوانٛگنٕے ہا مۄکلے گرِ۔ ژےٚ ما آسے راتٕکۍ پٲٹھۍ 500 تہِ کھیٛاناوُن بیٚیہِ مےٚ ژےٚ ہسا وۄتھو تاوَن زیادٕ۔ اَسہِ چھِ اُمید کہِ تۄہہِ آسیو سون یہِ ویٖڈیو پَسنٛد آمُت۔ پَسنٛد یِنَس سۭتۍ سۭتۍ چھِ سٲنۍ چَنَل سَبسکرایب کَرٕنۍ، بیٚیہِ چھِ کَرٕنۍ شِیر، بیٚیہِ چھِ کومٮ۪نٛٹ تہٕ بیٚیہِ چھِ لایِک کَرٕنۍ۔ باقٕے منظوٗر صٲب۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، کہِ تۄہہِ چھو پتہ کہِ بہٕ اوسُس کینٛژھن ویٖڈیووَن مِس۔ مِس وجہ آسنُک مطلب چھُ کہِ یہِ کہِ مےٚ ہیوٚک نہٕ کانٛہہ تہِ ویٖڈیو پَنُن نَمَن سۭتۍ اَپلوڈ کٔرِتھ کینٛہہ، کہِ اَمیُک ریٖزَن اوس کہِ مےٚ اوس ایٚکسِڈٮ۪نٛٹ گوٚمُت وَنٛدَس منٛز، تَمہِ کہِ وجہ سۭتۍ ہیوٚک نہٕ مےٚ کانٛہہ تہِ ویٖڈیو بَنٲوِتھ۔ تہٕ أزکہِ پٮ۪ٹھ کوٚر اَسہِ بیٚیہِ تہِ اِنشاء اللہ الرحمن ویٖڈیو سٹاٹ، کہِ اَسہِ چھُ تَران فِکرِ کہِ اَسہِ چھُ تُہُنٛد تعاوُن تہٕ مدد اورٕ شاید کم یِوان۔ مےٚ چھُنہٕ تَران سَمجھی کم کیٛازِ چھُ اَسہِ سپورٹ یِوان۔ تہٕ بیٚیہِ اوس اَسہِ مقبوٗل صٲب، یہِ تہِ اوس بِزی زبردست، کہِ ماشاء اللہ یہِ تہِ گوٚو آز یَلہٕ تہٕ یہِ تہِ گوٚو فری، تہٕ اَسہِ لٔگۍ نَیہِ یِم ویٖڈیو بیٚیہِ تہِ سٹاٹ کَرٕنۍ۔ اِنشاء اللہ الرحمن یہِ تہِ مطلب اَسہِ تامَتھ آسہِ تہِ واتناوو أسۍ بِلکُل تۄہہِ نِش۔ اِنشاء اللہ الرحمن دُعاہَن منٛز تھٲیزیو اَسہِ تہِ یاد تہٕ أسۍ تہِ تھاوو تُہۍ تہِ دُعاہَن منٛز یاد۔ اللہ تعالیٰ، یہِ چھُ ماہِ مُبارک، فی الحال چھُ اَمیُک تہِ میٛانہِ طرفہٕ مُبارک، تہٕ اللہ تعالیٰ بخشِن ہر کٲنٛسہِ بٮ۪مارَس تہِ شفا، تِہِنٛدِ پاسہٕ اَسہِ تہِ۔ تہٕ باقٕے السلام علیکم ورحمۃ اللہ وبرکاتہ۔